الأحوال مقدامي، يا أكرم الخلق ما لي من ألوذ به سواك عند حلول الحادث الأمم. يا رب بالمصطفى، يا رب بالمصطفى، يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. غمزده‌ن آو غمخوار، عاشق و علمدار۔ غمزده‌ن آو غمخوار، عاشق و علمدار۔ از آن بی تاجدار، عاشق و علمدار۔ از آن بی تاجدار، عاشق و غمزده‌ن آو غمخوار، عاشق و شان بوٚڑ سُہ شان وولے، آمینہ سُنٛد خان مولے۔ شان بوٚڑ سُہ شان وولے، آمینہ سُنٛد خان مولے۔ سرورن ہُنٛد سُہ سردار، عاشق و علمدار۔ اللہ سرورن ہُنٛد سُہ سردار، عاشق و علمدار۔ غمزده‌ن آو غمخوار، عاشق و علمدار۔ یوٚد آسہِ چٲنۍ مرضی، تیٚلہِ وٕچھو سٲنۍ عرضی۔ اللہ یوٚد آسہِ چٲنۍ مرضی، تیٚلہِ وٕچھو سٲنۍ عرضی۔ غمزدہ بہٕ چھُس داغدار، عاشق و غمزدہ بہٕ چھُس داغدار، عاشق و علمدار۔ غمزده‌ن آو غمخوار، عاشق و علمدار۔ آہا از آن بی تاجدار، عاشق و علمدار۔ یوٚد کٔرِو اکھ عنایت، مرضن بنہِ شفاعت۔ یوٚد کٔرِو اکھ عنایت، مرضن بنہِ شفاعت۔ شوٗبوُن ژٕ چھُکھ شوٗبدار، عاشق و علمدار۔ اللہ شوٗبوُن ژٕ چھُکھ شوٗبدار، عاشق و علمدار۔ غمزده‌ن آو غمخوار، عاشق و علمدار۔ از آن بی تاجدار، عاشق و علمدار۔ کھسہٕ دل پریشان حال، دامنس تل ووتُم نِہال۔ خستہٕ دل پریشان حال، دامنس تل ووتُم۔ قدمہٕ چون داغدار۔ عاشقو وَدٕ علمدار۔ غم زدن آو غم خوار۔ عاشقو وَدٕ علمدار۔ از آو نبی تاجدار۔ عاشقو وَدٕ علمدار۔ منتظر چھُ چونُے غلام، آ گوٚو مےٚ بوزُن سلام۔ منتظر چھُ چونُے غلام، آ گوٚو مےٚ بوزُن سلام۔ یہِ حٲمی چھُ چون تابکار۔ یہِ حٲمی چھُ چون تابکار۔ اللہ غم زدن آو غم خوار۔ از آو نبی تاجدار۔ عاشقو وَدٕ علمدار۔ عاشقو وَدٕ علمدار۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين۔ نہایت ہی قابل احترام سامعین و ناظرین، بالخصوص مکرم جناب مولوی برہان صاحب و دیگر سامعین و ناظرین، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ۔ بعد از حمد و ثنا گژھِ اللہ رب العالمینس کُن، یہِ وحدہ لا شریک، اللہ تبارک و تعالی خداین مےٚ ناچیزس تُہنٛدِس یتھ خدمتس اندر کھڑا گژھنُک توفیق کوٚر نصیبس۔ اول کٔرِن درود و سلام آقا انعامدار جناب سرور کون و مقام مصطفیٰ جان رحمت شمع بزم ہدایت شہریار ارم تاجدار حرم نوشہ بزم جنت یعنی احمد مجتبیٰ محمد رسول اللہ صلی اللہ تعالی علیہ وسلم پٮ۪ٹھ، یِہنٛدۍ أسۍ گناہگار امتی چھِ اور یِمو أسۍ گناہگار امتی تسلیم کٔرۍ۔ الغرض مختصراً آیہ مبارکہ یۄس مےٚ تُہنٛدِس خدمتس اندر تلاوت کرنُک شرف حٲصِل سپُد، امہِ کہِ مصداق و تناظرات مد نظر تھٲوِتھ کرٕ بہٕ من جملہ کینٛژن نورانی، عرفانی اور جامع کلماتن ہُنٛد تذکرہ۔ تہٕ بہٕ کرٕ ہا اول تۄہہِ یِہے گُزٲرِش کہِ تُہۍ روٗزِو بیدار، تہٕ مگر مےٚ تہِ باسان ییٚمہِ حساب تۄہہِ نعت پوٚروٕ، تۄہہِ ہارنووس آز بہٕ تہِ۔ امہِ برونٛٹھ پوٚر مےٚ أکِس جایہِ یہِ غم زدن آو غم خوار، عاشقو وۄتھ علمدار۔ تتہِ پوٚرُکھ نہٕ یہِ تمہِ آیہِ نعت۔ پتہٕ ووٚن مےٚ تِمن، مےٚ دوٚپُس، اَسہِ چھُ کٲشرٮ۪ن بوٚڑ یِہوٚے فاقہ۔ أسۍ چھِنہٕ ژکہِ اصلٮ۪ن چیٖزن پٮ۪ٹھ علمدارن۔ اَسہِ دوٚر لُکنٕے دۄہے علم، أسۍ روٗدۍ اَوَے لُکنٕے محتاج۔ مگر ییٚمہِ دۄہ تاجدار یہِ علم بَرِ نا سون علم، قیامت کِس صُبحس تام یِم تہِ سانہِ پیٖڑی یِن، تِمن ژھۄنہِ نہٕ پتہٕ زانٛہہ۔ تہٕ سٮ۪ٹھاہ مسرت سپدے مےٚ ییٚمہِ ساتہٕ تۄہہِ یہِ نعت پوٚروٕ بڑٕ دِل کھوٗلِتھ تہٕ بڑٕ محبتہٕ سان۔ اللہ تعالیٰ تھٲیِن میون تہِ پرُن قبوٗل تہٕ تُہُنٛد پرُن تہِ قبوٗل۔ تہٕ بیٚیہِ چھُو تۄہہِ سٮ۪ٹھاہ، کیٛازِ یہِ چھُ سیٚدِ سیوٚد ننان۔ اکھ فیس یُس زن چھُنہ، بہٕ ہاوٕ تۄہہِ مثال، یہِ چھُ موبایل، یتھ چھُ أنٛدرۍ پننہِ آیہِ ٹیکنالوجی، کیٛاہ چھُ یتھ أنٛدرۍ، کیٛاہ نہٕ چھُ یتھ أنٛدرۍ، مگر ایٹ لیسٹ یۄس زن محنت یتھ أنٛدرۍ گٔمٕژ چھِ، تمیُک سورُے رپورٹ چھُ ننان کتٮ۪ن؟ یہِ ڈسپلے۔ ییٚمہِ آیہِ تۄہہِ الحمدللہ رب العالمین یہِ مسجد چھو تعمیٖر کٔرمٕژ، ییٚمہِ آیہِ تُہُنٛد لول، تُہٕنٛدۍ جذبات چھِ، یہِ چھُ اکھ ڈسپلے اکھ تُہُنٛد۔ أتی چھُ ننان کہِ تُہۍ چھِو اللہ تعالیٰ ہن واریاہ رٕتۍ کٔرمٕتۍ۔ کیٛازِ مےٚ گوٚو آز گۄڈٕنِکۍ پھِرِ تۄہہِ سۭتۍ مُلاقات۔ رٕتۍ چیٖز پزن اِنسانس باوٕنۍ۔ ییٚلہِ خوٗبی وٕچھو کُنہِ جایہِ، بہٕ کیٛازِ وٕچھِ ییٚتہِ خوٗبی؟ اور انشاءاللہ تُہۍ چھِو اَتھ قٲبِل، تُہۍ چھِو ڈِزٔرو کران یہِ چیٖز کہِ بہٕ ہٮ۪کہٕ بیٚیِس جایہِ تہِ پگاہ ؤنِتھ، نہ، بہٕ اوسُس فلٲنۍ جایہِ، تَتہِ اوس فلٲنۍ گاما، تِمو اوس بڑٕ اَصٕل طریٖقَس اندر مسجد تعمیٖر کٔرمٕژ، بڑٕ لولہٕ وٲلۍ لُکھ ٲسۍ۔ ییٚلہِ تۄہہِ انشاءاللہ اَتھ لایق چھُو کوٚرمُت، تہٕ اللہ تعالیٰ تھٲینو یہِ محنت تہِ تُہٕنٛز قبوٗل۔ آمین، آمین۔ کیٛازِ ییٚتھی چھُ ننان یہِ زن ییٚمہِ حساب تۄہہِ اللہ تعالیٰ سُنٛد گرٕ چھُ تھوٚمُت آباد، مےٚ چھُنہٕ باسان کہِ تُہُنٛد گرٕ آسن وۄنۍ غٲر آباد۔ تۄہہِ تہِ آسِوٕ انشاءاللہ اللہ تعالیٰ ہن بٔڑ یٲری کٔرمٕژ۔ تہٕ رب العالمین کٔرنو مزید یٲری، بیٚیہِ کٔرنو میون نبی تہِ مزید یٲری۔ آمین، آمین۔ آیہِ مبارکہ یۄس مےٚ تُہنٛدِس خدمتس اندر تلاوت کٔر، تہٕ سٲری روزن انشاءاللہ بھرپوٗر بیدار، یوٚتام بہٕ تُہنٛدِس خدمتس اندر حاضر خدمت چھُس۔ چونکہ یِمو کریو بڑٕ اصرار میٲنِس منٛز کہِ تُہۍ دِیِو جمعہ، مگر مے ووٚن دِلن، مےٚ دوٚپُس نہ، جمعہس پٮ۪ٹھ چھُ مقرر وقت آسان۔ مثال اگر تۄہہِ 1 ٹُو 2 بجے چھُو تھوٚومُت، گۄڈٕنیتھٕے چھِ لُکھ یِوان ژیٖرۍ، نمبر 2 چھُنہٕ جمعہس چھُ پٮ۪وان پننِسٕے وقتس مقرر روزُن۔ اگر 2 بجے تۄہہِ نٮ۪ماز آسہِ، اتہِ چھُنہٕ بنان 2 بجے تہٕ 2 منٹ پرٕنۍ پتہٕ کینٛہہ، کیازِ پتہٕ چھُ لُکن منٛز شور گژھان، یا ییٚلہِ نوٚو مولوی صٲب آو کُنہِ لٹہِ، پتہٕ چھِ ضروٗر کتھٕ گژھان یِتھٕے کِنۍ، ہے، أمِس ٲس نا پتہ 2 بجے چھِ نٮ۪ماز، أمۍ نی 2 منٹ لیٹ، أمۍ نی 4 منٹ لیٹ۔ تہٕ مے ووٚنُکھ، مےٚ دوٚپ، نہ، بہتر گژھِ اگر تُہۍ پروگرام چہِ شکلہِ منٛزٕے یہِ محفل سجٲیِو، مجلس سجٲیِو۔ یتھ چھُ پانس تام، اگر أسۍ عام چھِ دوٗنہٕ 8 بجے خۄفتن پران، آز اگر 8:30 تہِ أسۍ پرو، 20 منٹ تہِ گژھن ژیر، اوٚڑ گٲنٛٹہٕ تہِ گژھِ ژیر، کانٛہہ تُلہِ نہٕ أنٛگٕچ کینٛہہ، ہے نہ حظ، 8 بجے اوس خۄفتن، 8:30 کیٛازِ پوٚر؟ بلکہِ چھُ میٲنِس تٔمِس بُزرگس تہِ پتہ، ییٚمۍ نہٕ مےٚ تہِ باسان سکوٗل اکھ دۄہ تہِ چھُ گوٚمُت کینٛہہ، سُہ تہِ چھُ یہِ کتھ زانان، تٔمۍ تہِ چھُ پرٛانٮ۪ن بُزرگن مولوی صٲبن نِش یہِ کتھ تھٲومٕژ زٲنِتھ کہِ خۄفتن یوٗت ژیٖرۍ ادٲیی کرنہٕ، تیوٗت چھُ بہتر روزان۔ تہٕ تَوٕ موٗجوٗب یہِ محفل آیہِ آز الحمدللہ رب العالمین نبی صٲبنِس لولس منٛز سجاونہٕ، نبی صٲبنِس محبتس منٛز سجاونہٕ۔ یہِ یی نہٕ دۄہے دۄہے سجاونہٕ کینٛہہ، آز دیُتوٕ تۄہہِ اللہ تعالیٰ ہن توفیق، مزید یِنو پروردگار عالمین رٕژٕ رٕژٕ کامہِ کرنُک توفیق، یِمے یِمے محفلہٕ مناونُک توفیق۔ تہٕ آز اگر اَسہِ 10-20 منٹ لیٹ تہِ گژھن پننِس ٹایمس، کوئی مسئلہ نہیں ہے۔ تُہۍ چھِوا سٲری بیٚہنہٕ خٲطرٕ انشاءاللہ تیار؟ تہٕ یوٚتام بہٕ انشاءاللہ تُہنٛدِس یتھ خدمتس اندر حاضر خدمت چھُس، تہٕ تُہۍ روٗزِو سٲری انشاءاللہ رحمان توٚتام بیدار۔ اللہ تعالیٰ فرماوان، یا ایھا الناس، اے لوگو، قد جاءکم برہان من ربکم، بے شک آیہِ تۄہہِ کُن اللہ تعالیٰ سٕنٛدِ طرفہٕ واضح دلیل۔ اللہ تبارک و تعالیٰ چھُ اتھ آیہ کریمس اندر اِن جنرل عام سارنٕے لوٗکن خطاب کران۔ کمن؟ سارنٕے لوٗکن خطاب کران۔ یا ایھا الناس، اے لوگو، ؤنِو اکہِ لٹہِ سٲری، اے لوگو۔ یِمن لوٗکن منٛز کم کم لُکھ چھِ مُراد؟ تہٕ تھوڑا بہت اگر تُہۍ توجہ تھٲیِو تہٕ بہٕ سمجھاو تۄہہِ تفسیر کہِ حوالہٕ۔ میٲنِس نبی صٲبٕنۍ نبوت چھنہٕ کُنہِ قومہٕ، کُنہِ جگہ یا کُنہِ مذہب خٲطرٕ، کُنہِ زمانہٕ خٲطرٕ خاص کینٛہہ۔ توجہ سان بوٗزِو، بہٕ کرٕ بیٚیہِ اَکہِ لَٹہِ رِپیٖٹ۔ میٲنِس نبی صٲبٕنۍ نبوت چھنہٕ کُنہِ زمان، کُنہِ جگہ تہٕ کُنہِ قومہٕ خٲطرٕ خاص کینٛہہ۔ میانہِ وننُک مطلب چھُ یہِ کہِ میٲنِس نبی صٲبٕنۍ نبوت چھنہٕ صرف ییٚمے یوت زمانہٕ خٲطرٕ تہٕ ہمہِ زمانہٕ خٲطرٕ چھیی نہٕ۔ میانہِ وننُک مطلب چھُ یہِ، میٲنِس نبی صٲبٕنۍ نبوت چھنہٕ صرف ییٚمے یوت قومہٕ خٲطرٕ تہٕ ہمہِ قومہٕ خٲطرٕ چھیی نہٕ، ییٚمے یوت جگہ خٲطرٕ چھِ تہٕ ہمہِ جگہ خٲطرٕ چھیی نہٕ۔ نہ، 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 سنو، اللہ تبارک و تعالیٰ فرماوان، یا ایھا الناس، اے لوگو، میٲنِس نبی صٲبٕنۍ نبوت چھنہٕ کُنہِ زمانہٕ خٲطرٕ خاص کینٛہہ۔ رب دپان، اے لوگو، تُہۍ ییٚمہِ زمانٕکۍ تہِ چھِو، زمانہٕ چھِ ترٛےٚ، کٔژ؟ گُزریومُت زمان، حٲضِر زمان تہٕ یِوان وول زمان۔ رب دپان، تُہۍ ییٚمہِ زمانٕکۍ تہِ چھِو، یتھ زمانس منٛز تُہۍ وٕنکیٚن زندگی گُزاران چھِو، یُتھ نہٕ تُہۍ سمجھِو کہِ اسہِ درمیان چھُنہٕ بظٲہِر وٕنکیٚن کائناتُک نبی موجود کینٛہہ۔ یہِ اوس شاید تمے یوت زمان کٮ۪ن لوٗکن خٲطرٕ اعلان، ییٚمہِ دۄہ نبی اوس بظٲہِر حیات۔ نہ، نہ، تُہۍ یتھ زمانس منٛز تہِ جنم نِیِو، تُہۍ 2022ہٕکۍ مسلمان چھِوا یا 2023ہٕکۍ مسلمان چھِوا، اعلان چھُ سارنٕے خٲطرٕ۔ تۄہہِ توٚرا تھوڑا بہت فِکرِ؟ دوٚیِم چیٖز، میٲنِس نبی صٲبٕنۍ نبوت چھنہٕ کُنہِ جگہ خٲطرٕ خاص کینٛہہ۔ رب فرماوان، یا ایھا الناس، اے لوگو، تُہۍ یتھ جگہس پٮ۪ٹھ چھِو، تُہۍ مشرقس منٛز چھِوا، مغربس منٛز چھِوا، تُہۍ جنوبس منٛز چھِوا، تُہۍ شمالس منٛز چھِوا، تُہۍ پہاڑن پٮ۪ٹھ چھِوا، تُہۍ پلینن پٮ۪ٹھ چھِوا، تُہۍ یتھ جایہِ بسکیٖندار چھِو، یُتھ نہٕ دٔپِو یہِ چھُ بازرٕکٮ۪ن یوت اعلان تہٕ گامٕکٮ۪ن چھُنہٕ اعلان کینٛہہ، یُتھ نہٕ دٔپِو یہِ چھُ پہاڑکٮ۪ن اعلان تہٕ پلین والٮ۪ن چھُنہٕ اعلان کینٛہہ۔ رب دپان، یا ایھا الناس، اے لوگو، تُہۍ یتھ جگہس پٮ۪ٹھ چھِو، اعلان چھُ سارنٕے خٲطرٕ۔ کٔژ چیٖز آیہِ؟ زٕ چیٖز۔ ترٛیٚیِم چیٖز، یا ایھا الناس، میٲنِس نبی صٲبٕنۍ نبوت چھنہٕ کُنہِ قومہٕ خٲطرٕ خاص کینٛہہ۔ رب فرماوان، اے لوگو، تُہۍ یتھ قومس سۭتۍ تعلق تھاون وٲلۍ چھِو، یا دوٚیمٮ۪ن الفاظن منٛز، تُہۍ یتھ مذہبس سۭتۍ تعلق تھاون وٲلۍ چھِو، تُہۍ مسلمان چھِوا، تُہۍ کٲفر چھِوا، تُہۍ یہودی چھِوا، تُہۍ سکھ چھِوا، تُہۍ کتھ تہِ مذہبس سۭتۍ چھِو تعلق تھاون وٲلۍ، یا ایھا الناسس منٛز چھُو نہٕ مسلمانٕے یوت ٹارگیٹ کینٛہہ، یا ایھا الناسس منٛز چھُنہٕ یہودنٕے یوت تعلق کینٛہہ، یا ایھا الناسس منٛز چھُنہٕ سکھٕے یوت مراد کینٛہہ، یا ایھا الناسس منٛز چھُنہٕ یہِ ہسا یہِ کرسچنٕے یوت مراد کینٛہہ۔ تُہۍ یِمن مذہبن سۭتۍ تعلق تھاون وٲلۍ تہِ چھِو، تُہۍ یتھ قومس سۭتۍ تعلق تھاون وٲلۍ تہِ چھِو، اعلان چھُو سارنٕے خٲطرٕ۔ وۄنۍ بوٗزِو میٲنۍ جملہٕ مختصر أکسٕے الفاظس منٛز۔ یا ایھا الناس، اے لوگو، تُہۍ ییٚمہِ زمانٕکۍ چھِو، یتھ جگہس پٮ۪ٹھ چھِو، ییٚمہِ قومٕکۍ چھِو، اعلان چھُو سارنٕے خٲطرٕ۔ وۄنۍ وٕچھو اعلان کیٛاہ چھُ۔ قد جاءکم برہان من ربکم۔ اللہ تعالیٰ فرماوان، بے شک آیہِ تۄہہِ کُن اللہ تعالیٰ سٕنٛدِ طرفہٕ واضح دلیل۔ دلیل چھُ کُنہِ چیٖزٕچ دلالت کران۔ دلیل چھُ کُنہِ چیٖزُک اَسہِ پتہ دِوان۔ دلیل چھُ کُنہِ چیٖزُک ایڈریس دِوان۔ دلیل چھُ کُنہِ چیٖزٕچ معرفت کرناوان۔ مثال کے طور پر، خبر میانٮ۪ن بُزرگن ترِ میون وَنُن سمجھ، بہٕ دَرٕ تۄہہِ مثال۔ وۄنۍ اگر تۄہہِ منٛز کانٛہہ اِنسان پکان آسہِ وتہِ وتہِ، تۄہہِ چھُو غالباً یِوان دوٗر دراز کُنہِ بال نظرِ یِوان۔